وشمس العارفين وسراج السالكين ومصباح المقربين ومحب الفقراء والغرباء والمساكين، سيد الثقلين، نبي الحرمين، إمام القبلتين، وسيلتنا في الدارين، صاحب قاب قوسين وأبو رب المشرقين وأبو المغربين، جد الحسن والحسين، أبي القاسم محمد بن عبد الله، نور من نور الله. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. یۄس یہِ عیٖز ہٕنٛز نعمت اَسہِ پروردگارن عطا چھِ کٔرمٕژ، صف کٔرِو تُہۍ درست، صف کٔرِو درست۔ پٔکِو یہِ پٔتِم برونٛہہ۔ یۄس یہِ عیٖز ہٕنٛز نعمت اَسہِ پروردگارِ عالمیٖنن عطا چھِ کٔرمٕژ، یہِ چھِ پروردگار سٕنٛدِ طرفہٕ اَسہِ بٔڑ مہربٲنی۔ چوٗنٛکہِ ییٚمہِ ساتہٕ مدینہ منورس منٛز تشریف آور سپدے جناب حضرت رسول اکرم صلی اللہ علیہ وسلم، تاجدار کریم صلی اللہ علیہ وسلمو کوٚر پننٮ۪ن انصار صٲبن نِش دریافت، تۄہہِ آز مخصوٗص کیٛاہ تام اہتمام چھُو کوٚرمُت، یہِ کَمہِ دۄہُک اہتمام چھُ؟ چوٗنٛکہِ تاجدار کریم صلی اللہ علیہ وسلمس چھِ یِم واپس اَتھ سوالس جواب فرماوان صحابہ کبار، یِمو چھُ ایمان اوٚنمُت، انصار صاحب۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حض چھُ ییٚتہِ اکھ تہوار، تہوار کِس صوٗرتس منٛز، یُس أسۍ واریاہ پتھ کالہِ پٮ۪ٹھ أسۍ مناوان چھِ۔ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وسلم یہِ چیٖز وُچھ تہٕ تاجدار کریم صلی اللہ علیہ وسلم فرموو، یہِ کینٛژھا تُہۍ یہِ مناوان چھِوٕ، یہِ نہ سا چھُنہٕ شریعتس مُطابق، یہِ چھُنہٕ دیٖنِ اسلامس مُطابق، لہذا کٔرِو، تۄہہِ چھو پروردگار سٕنٛدِ طرفہٕ خوشی، بشارت دِوان حضرت رسول اکرم صلی اللہ علیہ وسلم کہِ پروردگارن ہسا کٔر امیُک متبادل تۄہہِ ؤریس اندر زٕ بجہِ خوشی دۄن عیٖزن ہٕنٛدِس صوٗرتس منٛز، اکھ گٔے عیٖد الفطر، بیٛاکھ گٔے عیٖد الاضحیٰ۔ أتھۍ تسلسلس منٛز، أتھۍ سلسلس منٛز، ییٚمہِ ساتہٕ اکھ انسان ییٚمۍ ایمان چھُ اوٚنمُت خدایس تہٕ جناب حضرت رسول اکرم صلی اللہ تعالیٰ وسلم، یُس یہِ ماہِ رمضانُک حُکم چھُ پروردگارن اَسہِ عطا کوٚرمُت، اَتھ ییٚمہِ ساتہٕ تعمیٖل چھِ کران مُسلمان، مومِن انسان یِم اَتھ تعمیٖل چھِ کران ہر أکِس حُکمس، تَمہِ پتہٕ چھُ رٮ۪تھ گژھان ادا، چاہے اَتھ منٛز قیام اللیل چھُ، چاہے روزٕ چھِ، چاہے باقٕے عبادات، چاہے بدنی کانٛہہ تہِ عبادت یُس اکھ مومِن یتھ رٮ۪تس اندر کران چھُ، شریعت کہِ اسلام کہِ حُکمہٕ مُطابق۔ تَمہِ پتہٕ چھُ پروردگار سٕنٛدِ طرفہٕ یہِ عیٖد ہُنٛد دۄہ، یہِ چھُ أمِس شُکران، أمِس چھُ کرُن شُکران۔ یتھ دۄہس پٮ۪ٹھ چھُ پروردگارِ عالمیٖنن اکھ نماز، یۄس زن شُکران کہِ طور أسۍ ادا کران چھِ، سۄ چھِ وٲجِب نماز، یۄس أسۍ وٕنکیٚنس عیٖد ہٕنٛز نمازِ ہٕنٛز ادایگی خٲطرٕ ییٚتٮ۪تھ جمع چھِ گٔمٕتۍ۔ یۄس یہِ عیٖد ہٕنٛز نماز چھِ، یہِ چھِ وٲجِب۔ دۄن رکعتن ہٕنٛز نماز چھِ یہِ وٲجِب حض۔ یہِ چھِ ادا کرٕنۍ بنیتِ شُکران۔ ییٚمہِ ساتہٕ أسۍ اَمِچ تحقیٖق چھِ یِتھ پٲٹھۍ۔ چارے لبو رُت تارے منگو ذوالجلالس، لبو رُت تارے منگو ذوالجلالس، چھِ پیمٕتۍ پتھر از منگو ذوالجلالس، تُلُم تھوٚد از منگو ذوالجلالس، چھِ پیمٕتۍ پتھر از منگو ذوالجلالس۔ ژٕ وٕچھ رب چھُ بٲگران بنان سورُے سامان۔ ژٕ وٕچھ رب چھُ بٲگران بنان سورُے سامان، مگر یُس چھُ گاران حلم ہٮ۪تھ چھُ پیاران، حلم ہٮ۪تھ چھُ پیاران، حلم ہٮ۪تھ چھُ پیاران، عمر زیٖٹھ تہٕ عرفان منگو ذوالجلالس، عمر زیٖٹھ تہٕ عرفان۔ منٛگو ذوالجلالس۔ تُلُم تھوٚد ابو از منٛگو ذوالجلالس۔ چھِ پیٖمٕتۍ پتھر از منٛگو ذوالجلالس۔ چھِ پیٖمٕتۍ پتھر از منٛگو ذوالجلالس۔ ژٕ وٕچھی لول چشمو چھِ رحمت ژۄپٲری۔ ژٕ وٕچھی لول چشمو چھِ رحمت ژۄپٲری۔ نبی ہر ذرس منٛز چھُ نوٗر نوٗرٲنی۔ نبی ہر ذرس منٛز چھُ نوٗر نوٗرٲنی۔ نبی سُنٛد یہِ نوٗران منٛگو ذوالجلالس۔ نبی سُنٛد یہِ نوٗران منٛگو ذوالجلالس۔ تُلُم تھوٚد ابو از منٛگو ذوالجلالس۔ چھِ پیٖمٕتۍ پتھر از منٛگو ذوالجلالس۔ چھِ پیٖمٕتۍ پتھر از منٛگو ذوالجلالس۔ گژھ کران کرکھ یوٚت اطاعت أمِس تاجدارس، کرکھ یوٚت اطاعت أمِس تاجدارس، لبکھ تار صدرس تران گژھ، تران گژھ۔ لبکھ تار صدرس تران گژھ، تران گژھ۔ دروٗدا دِلو جان پران گژھ، پران گژھ۔ دِلا ذِکرِ احمد کران گژھ، کران گژھ۔ چھُ عرشس تہٕ فرشس زمیٖنس زمانس، چھُ عرشس تہٕ فرشس زمیٖنس زمانس، مکیٖنس مکانس سران گژھ، سران گژھ۔ مکیٖنس مکانس سران گژھ، سران گژھ۔ دروٗدا دِلو جان پران گژھ، پران گژھ۔ دِلا ذِکرِ احمد کران گژھ، کران۔ وطن ہیت مسول وۄتھرُس کھۄرن تل، وطن ہیت مسول وۄتھرُس کھۄرن تل۔ ژٕ چشمو پنُن اوٚش ہران گژھ، ہران گژھ۔ ژٕ چشمو پنُن اوٚش ہران گژھ۔ دروٗدا دِلو جان پران گژھ، پران گژھ۔ دِلا ذِکرِ احمد کران گژھ، کران گژھ۔ دِلا ذِکرِ احمد کران گژھ، کران۔ چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد، چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد۔ یِمے پوشہِ ہل منٛز بران گژھ، بران گژھ۔ یِمے پوشہِ ہل منٛز بران گژھ، بران گژھ۔ دروٗدا دِلو جان پران گژھ، پران گژھ۔ دِلا ذِکرِ احمد کران گژھ، کران گژھ۔ چھُ مداح روٗمی شٲمی، ژٕ مُشتاق سُے وَتھ سران گژھ، سران گژھ۔ ژٕ مُشتاق سُے وَتھ سران گژھ، سران گژھ۔ دروٗدا دِلو جان پران گژھ، پران گژھ۔ دِلا ذِکرِ